كن في الدنيا كأنك غريب أو عابر سبيل۔ اے عبداللہ ابن عمر رضی اللہ عنہما، یتھ دنیاہس کُن لُکھ چھِ مٲیِل تہٕ قٲیِل، مگر ژٕ روٗد یہِ دُنیاہس اندر۔ كن في الدنيا كأنك غريب أو عابر سبيل۔ دُنیاہس اندر گُزٲرۍ زِ پنٕنۍ زندگی اجنبی سٕنٛدۍ پٲٹھۍ، مسافر سٕنٛدۍ پٲٹھۍ۔ ہیار آو مسافر، وۄپدن آو مسافر، کنڈۍ پوٗر آو مسافر، أمِس دِژ مۄٹھا تہٕ درٛاو۔ ژےٚ دُپوٗر مکان، ترٛپوٗر مکان، ژُپوٗر مکان، أمِس مسافرس کیٛاہ چٲنِس مکانس سۭتۍ، میٲنِس مکانس سۭتۍ، چٲنِس دُکانس سۭتۍ؟ دُکانس منٛز 10 لچھن چھا، 20 لچھن چھا، أمِس چھُ پننہِ رۄپیہِ سۭتۍ غرضا، أمِس چھُ پننٮ۪ن 10 رۄپین سۭتۍ غرضا، أمِس چھُ پننہِ توٚملہٕ مۄٹھِ سۭتۍ غرضا۔ یِتھے پٲٹھۍ فرموس، دُنیاہس اندر گٔژھۍ زِ نہٕ موتے عبداللہ رضی اللہ تعالیٰ عنہ، ییٚتہِ گُزٲرۍ زِ مسافر سٕنٛز زندگی، ییٚتہِ گُزٲرۍ زِ اجنبی سٕنٛز زندگی۔ ہیار آس، وُنہِ آس بہٕ پرٛارنٕے خۄفتن نٮ۪ماز کر پرن تہٕ بہٕ واتہٕ پنُن گرٕ، یِہوٚے چھُ دُنیا۔ دُنیا چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ گرٕ، چانہِ تہٕ میانہِ خٲطرٕ چھُ گرٕ والآخرة خير وأبقى۔ امہِ برونٛہہ کیٛاہ چھُ؟ بل تؤثرون الحياة الدنيا۔ اے ہیار کیو مسلمانو، کنڈ پورِ کیو مسلمانو، وۄپدن کیو مسلمانو، دٔچھِنۍ پورِ کیو مسلمانو، بل تؤثرون الحياة الدنيا۔ اگرچہ تُہۍ دُنیٲیی زندگی چھِو ترجیح دِوان، دُنیٲیی زندگی چھِو وزن بخشان، دُنیٲوی زندگی اندر چھِو پنُن سورُے کینٛہہ صرف کران، مگر دُنیا چھُنہٕ پوشن وول، دُنیا چھُنہٕ وفا کرن وول، دُنیا چھُنہٕ کٲنٛسہِ دوام، دُنیا چھُنہٕ کٲنٛسہِ کنٹینیوٹی ہاون وول، دُنیا چھُنہٕ کٲنٛسہِ کنسسٹنس ہاون وول، دُنیا چھُ عارضی تہٕ کمزور۔ والآخرة خير وأبقى۔ آخرت زندگی چھُ بہتر زندگی، آخرت زندگی چھُ بقا واجِنۍ زندگی، مگر آخرت چھُ آباد کرُن کر؟ کر کرُن؟ جواب دِیِو۔ دٔپِو، یِمنٕے 40 ؤرین اندر، یِمنٕے 60 ؤرین اندر، یِمنٕے 70 ؤرین اندر کۄم گوٚبٕرۍ چھِ راوان؟ 22 وُہرِس گژھان ہارٹ اٹیک، 18 وُہرِس گژھان ہارٹ اٹیک، 23 وُہرِس گژھان ہارٹ اٹیک۔ دپان، پگاہ کرٕ بہٕ عبادت، کٲلۍ کٮ۪تھ کرٕ بہٕ عبادت، کٲلۍ کٮ۪تھ کرٕ بہٕ عبادت۔ مگر فرموس، نہ نہ گوٚبرا، یُتھ نہٕ دُنیاہس اندر پنُن وقت کرکھ ضایع، ییٚتہِ چھُکھ مسافر، ییٚتہِ چھُکھ اجنبی۔ یُتُے فرموو حدیث جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسۍ ونان عبداللہ ابن عمر کیٛاہ ٲسۍ فرماوان؟ فرمان ٲسۍ، اذا اصبحت فلا تنتظر المساء۔ اے میانیو یارو، اے میانیو دوستو، اے ہیار کیو مسلمانو، ہیار ونہٕ بہٕ بار بار، از چھِنہٕ أسۍ ہیارٕے، اوے ژَلہِ مےٚ بار بار نیرِتھ۔ اے ہیار کیو مسلمانو، دٔچھِنۍ پورِ کیو مسلمانو، کیٛاہ فرمووُکھ؟ ییٚلہِ رۄب کری صبح عطا، ییٚلہِ رۄب دِیی صُبحن وۄتھنُک توفیق، یُتھ نہٕ شام تام کرکھ انتظار، وۄنۍ کرٕ بہٕ شامن تیٲری، صبح پٮ۪ٹھٕے کٔرزِ تیٲری، شام دِیا وٕچھنہٕ پروردگار، یہِ کٔمِس خبر؟ یہِ چھا خبر؟ شام دِیا وٕچھنہٕ پروردگار۔ کٲشِر پٲٹھۍ ووٚنُے شیخ نور الدین، سٲری پٔرِو رحمت اللہ علیہ۔ دوٚپُن، صبح پھوٚلتَے رات گٔے ادا، اتہِ کَوو بیوٗٹھُکھ رادادی۔